دٔپِو، مولوی صٲب، أسۍ کیٛاہ حض ذِکِر کَرو؟ أسۍ نہٕ أکِس اَکھ سٕنٛدِ مَناوٲنی منٛزٕے بَچان چھِ۔ دٔپِو، أسۍ نَے مولوِیَن ہٕنٛدٮ۪ن کَتھنٕے منٛز چھِ مۄکلان آز۔ آز کٔشیٖرِ منٛز چھِ گژھان، تۄہہِ چھو پَتہ، تُہۍ کَتھ زمانَس منٛز چھِو بَسان؟ تُہۍ کَتھ زمانَس منٛز چھِو زِندٕ؟ ییٚمِچ پیشن گویی چھُ آز برونٛہہ 1450 ؤری دِژمٕژ ذاتِ محمد رسول اللہ۔ دوٚپُکھ، میانیو صحابو، ٲخر زمان واتی، تیوٗت آسی أکِس مُسلمانس پنُن ایمان بچاوُن دُشوار۔ تیوٗت آسہِ أمِس مُسلمانس پنُن ایمان بچاوُن، سٲری ؤنِو، تیٚلہِ چھُ مزٕ۔ تیوٗت گژھِ أکِس مُسلمانس پنُن ایمان بچاوُن، یوٗتاہ أکِس انسانس اتھس منٛز منٛز تٮ۪نٛگُل رٹُن دُشوار گژھِ۔ ہیٚکیٛاہ کانٛہہ انسان رٔٹِتھ؟ تَلہٕ حض تٮ۪نٛگُل تُلِو، پتہٕ دٔپِو، بہٕ تھاوٕ یتھ منٛز اتھس۔ اسی زمانے میں آپ جی رہے ہو۔ ژٕ کیٛازِ چھُکھ وَنان فلٲنی مولوی صٲبن تُل اَتھ بیٛاکھ فتنہٕ، فلسطینی تُل بیٛاکھ فتنہٕ؟ یِم وۄتھن قیام کِس صُبحس تام۔ مگر اہل علم، فاسألوا اہل الذکر ان کنتم لا تعلمون، یِمن اللہ تعالیٰ ہن یہِ فہم تہٕ سونٛچ چھُ دیُتمُت، تِم روزن امیُک دفاع کران۔ اگر نَے تِمن رگن منٛز خوٗن تہِ روزِ، لیکن خوٗن قربان کٔرِتھ رۄب سٕنٛدِ وَتہِ منٛز روزن تِم تیٖتِس کالس یِمن خرافاتن، یِمن بد اخلاقن تہٕ بد کامٮ۪ن، یِم نہٕ ثٲبت چھِ صحابہ کبارن، یِم نہٕ ثٲبت چھِ جناب محمد رسول اللہ، یِم نہٕ سانٮ۪ن اسلافن، بزرگن، علماہن نِش ثٲبت چھِ کینٛہہ، تِمن روزن قیام کِس صُبحس تام۔ ییٖتِس کالس تِمن زندگی رۄبن عطا چھِ کٔرمٕژ، تیٖتِس کالس روزن تِم تِمن عملن کیٛاہ کران؟ دفاع۔ اَسہِ چھُنہٕ سمجھومُت تُہۍ گۄڈٕ یہِ عٲلِم کیٛاہ گوٚو۔ آز چھُ تۄہہِ وٕچھنُے، فیس بُکس پٮ۪ٹھ، سوشل میڈیاہس پٮ۪ٹھ سٲنۍ جوان تہِ پریشان، بُزرگ تہِ پریشان۔ ہے، عبدالغنی صٲب، ییٚمۍ ممبرس پٮ۪ٹھ کیٛاہ کھوٚر، نوٚٹ کھولُن، اللہ تعالیٰ کرِ رحم۔ پتہٕ چھُ بوکھلاہٹ کہِ ذٔریعہٕ دپان، ییٚلہِ نہٕ ہاپتس چھُنہ چلنٕے، ییٚلہِ تٔمِس زخم چھُ لگان، سُہ کیٛاہ کران؟ گاسہٕ بران یِمن زخمن، چھُنہ؟ ییٚلہِ نہٕ أمِس چھُ پتہٕ چلنٕے کینٛہہ، پتہٕ دِوان ہۄتھ کتھِ تھپھ، یتھ کتھِ تھپھ، پتہٕ دپان، وٕچھ کیٛاہ کتھ چھِ ونان۔ مگر یِم چھا أکِس انپڑس تہِ اگر ونو، سُہ تہِ ونہِ، ہے، یہِ چھُنہٕ صحیح۔ ہے، یہِ کیٛاہ دٔلیٖل چھِ؟ کٲنٛسہِ صحابین، سُہ چھُ ونان، آز 15 وُہُر چھِ آز مُفتی بنیمٕتۍ۔ خۄش گژھو نا گژھٕنۍ؟ گژھو نا حض گژھٕنۍ؟ ہے، 25 وُہُر چھِ آز مُفتی بنیمٕتۍ، خۄش گژھو نا حض گژھٕنۍ؟ وٕچھِو، یہِ چھِ سانہِ تربیت۔ ییٚلہِ اَسہِ یِژھٕے تربیت کٔر، ہے، کٲنٛسہِ صحابین چھا پانس مُفتی ووٚنمُت؟ بہٕ چھُس یورٕ دپان، نادان، ژٕ کیٛاہ ونان مُفتی، کیٛاہ ونہِ ہا صحابی؟ مُفتی اگر بنان چھُ، یہِ صحابن ہُنٛد خیرات میلان۔ مُفتی نہ چھَنہٕ کتھے تتہِ۔ ژٕ چھُکھ ونان غوث پاکن ووٚنا تتہِ پانس مُفتی؟ بہٕ چھُس دپان غوث پاک کیٛاہ ونان مُفتی؟ سُے مُجتہد اوس۔ لاکھ مُفتی کٔرتوکھ جمع، أکِس مُجتہدس ہیٚکہِ نہٕ وٲتِتھ۔ سُے مُجتہد، مُفتی نہ تَنہٕ کتھے۔ چلو ٹھیٖک چھُ، صحابہ کبارن تہِ ووٚن نہٕ مُفتی پانس، غوث پاکن تہِ ووٚن نہٕ مُفتی پانس کینٛہہ۔ پننہِ کتھِ تہِ سونٛچ، تَلہٕ سا مےٚ ہاو کٔمۍ نبی تاجدارن، کٔمۍ صحابن، کٔمۍ سٲنۍ اسلافو منٛز، کٔمۍ بُزرگن، کٔمۍ علماہن چھُ باجہِ یا نوٚٹ کھولمُت یتھ ممبر شریفس پٮ۪ٹھ۔ یہِ تہِ ہاو۔ اگر نَے ہُہ چھُکھ ووٚنمُت، مگر یہِ تہِ ہاو۔ چھُنا صحیح، چھُنا؟ یہِ ممبر اوس حضوٗرو دیُتمُت اَسہِ اَمہِ موٗجوٗب، یتھ پٮ۪ٹھ اوس شریعتس تحفظ گژھان۔ مگر آز چھِ یۄس چھِ یتھ ممبرس پٮ۪ٹھ بِہِتھ مولوی صٲب أتھۍ شریعتس پار پار کران۔ مگر مولوی صٲب، ژےٚ پزی پننِس اتھ علمس، پننِس اتھ یُس ژےٚ یہِ ناو چھُے مولوی صٲب لوٚگمُت، علمُک ناو لوٚگمُت، عٲلِم بنیومُت، اتھ پزی یہِ غور ہنا کرُن، ژٕ کتھ منصبس پٮ۪ٹھ چھُکھ۔ حضرت ابو درداء رضی اللہ تعالیٰ عنہ فرماوان، قال قال رسول اللہ صلی اللہ علیہ وسلم، فرماوان کہِ دپان، یوزن یوم القیامہ، فرماوان قیام کہِ دۄہ یی وزن کرنہٕ۔ وزن کتھ یی کرنہٕ؟ مداد العلماء و دم الشہداء۔ فرمووُکھ قیام کہِ دۄہ یی کرنہٕ عٲلمہِ سٕنٛزِ مِلہِ، ہاں، عٲلمہِ سٕنٛزِ، و دم الشہداء، بیٚیہِ شہیٖد سٕنٛدِس خوٗنس وزن کرنہٕ۔ کتھ کتھ یی کرنہٕ؟ عٲلمہِ سٕنٛزِ مِلہِ اور بیٚیہِ شہیٖد سٕنٛدِس خوٗنس وزن کرنہٕ۔ حضوٗرو فرموو صلی اللہ علیہ وسلمو، فیرجح مداد العلماء علی دم الشہداء۔ فرموو وزنی گژھِ وۄنۍ تَمہِ ساتہٕ تہِ، ییٚلہِ قیام کہِ دۄہ یِمن دۄن چیٖزن وزن یی کرنہٕ، دوٚپُن وزنی گژھِ عٲلمہٕ سٕنٛز یِہوٚے مِل۔ اور شہیٖد سٕنٛدِس خوٗنس پٮ۪ٹھ گژھِ وزنی عٲلمہٕ سٕنٛزٕے مِل، عٲلمہٕ سٕنٛز سیاہی۔ بلکہِ یہِ پوچھر چھِ اَسہِ وَنان مولوی صٲب، اَسہِ پَزِ سونٛچُن، اَسہِ پَزِ سَمجھُن، اَسہِ کُس منصب چھُ میلیومُت، اَسہِ کِژھ تربیت پیٚیہِ عوامس کَرٕنۍ، اَسہِ کِژھ تربیت پیٚیہِ پننٮ۪ن مُقتدیَن کَرٕنۍ، اَسہِ کِژھ تعلیٖم چھِ پننِس اَتھ عوامس دِنۍ۔ حضوٗرو چھُ گۄڈَے فرموو، کلکم راع و کل مسئول عن رعیتہ۔ ہر کانٛہہ چھُ پننِس اترے آیا ذمہٕ دار، ہر کٲنٛسہِ ذمہٕ دارس یی پننہِ ذمہٕ دٲری متعلق سوال کرنہٕ۔ مےٚ یی سوال کرنہٕ، ون پننٮ۪ن مقتدین کٔمِچ تربیت کٔرٕتھ، ون یِم گمراہ کٔرتھا کیٛاہ کِنہٕ یِمن ہدایتٕچ تعلیٖم دِژتھکھ، یِمن ہدایتُک تربیت کٔرٕتھ، کِنہٕ یِمن نِش قرآن بوٗزُتھ، کِنہٕ یِمن نِش حدیث بوٗزُتھ۔ سُہ چھُ ونان، ہے مفتی صٲب، أنِو گۄڈٕ مےٚ نِش، تِمن بوزناو بہٕ گۄڈٕ، بہٕ وٕچھٕ تِمن گۄڈٕ سند کیٛاہ چھکھ، تِمن وٕچھٕ بہٕ گۄڈٕ سیلبس کیٛاہ چھُکھ۔ تُہۍ مطلب بیوقوٗفانہ کلام تہِ گٔے پوٚز، صحیح تہِ گٔے، فقیٖر تہِ گوٚو پوٚز۔ میون جان، میون سورُے مال فقیٖرس پٮ۪ٹھ قربان۔ مولانا روم علیہ رحمہ فرماوان، ییٚمۍ فقیٖر لوگ پننِس پانس ونُن فقیٖر، فقیٖر، مگر شریعتٕچ ٲسٕس نہٕ پتہ وتہ، دوٚپُن، وہ فقیر کبھی نہیں ہو سکتا ہے۔ سُہ چھُ ژوٗر تہٕ ڈاکوٗ یُس پننِس پانس شریعت آسنہٕ لاگو کرنہٕ بغٲرٕے پننِس پانس فقیٖر۔ ہُتہِ ونان بہٕ چھُس ان پڑھ، ہُتہِ ونان مےٚ چھُنہٕ پوٚرمُتُے کینٛہہ، ہے بہٕ چھُس چور، بہٕ چھُس کیٛاہ تام، ییٚتہِ بنیومُت داعی۔ داعی مطلب گوٚو دعوت دِنہٕ وول۔ اہن سا، ان پڑھ کیٛاہ حض دی دعوت؟ ان پڑھس کیٛاہ دعوت ٲسی؟ ان پڑھ کیٛاہ ہیٚچھنایہِ قرآن؟ ان پڑھ کیٛاہ ہیٚچھنایہِ حدیث؟ ان پڑھس ییٚلہِ نہٕ پتہٕ ٲس، سُہ کیٛاہ وَنہِ حضوٗرُک کیٛاہ فرموو، صحابن ہٕنٛدۍ کلام کیٛاہ گٔے، ہُم کیٛاہ گٔے؟ أسۍ پزِ نا خیال کرُن، مفتین ہٕنٛزِ ڈگری کیٛاہ ہیٚکہِ سُہ کٔرِتھ؟ ہے، بہٕ ہسا وٕچھٕ گۄڈٕ یِمن کیٛاہ چھُ سیلبس۔ ژٕ ان پڑھ تہٕ سیلبسس کیٛاہ کٲم؟ گۄڈٕ وٕچھ ژٕ کم کلام چھُ کران۔ اگرے غلطی چھِ، حضرت، بیٚیہِ کُن چھُو حض؟ ہٹدھرمی چھَنہٕ، تکبر چھُنہٕ، گُمنڈ چھُنہٕ۔ ڈاکٹر صٲبس اگر نَے کُنہِ ساتہٕ پنُن مریض ٹھیٖک گژھِ، تٔمِس چھِنہ پتہٕ کانٛہہ ڈاکٹرٕے ونان۔ تَلہٕ حض، بیٚیہِ کُن چھِو حض سٲری؟ تَلہٕ حض، ڈاکٹرو وُنِس تام کۭتیٛاہ موٗدۍ ڈاکٹرن ہٕنٛدٮ۪ن اتھن تل یِم مریض، پیشنٹ موٗدۍ نا؟ یہِ چھُ رۄب سٕنٛدِ طرفہٕ، تِمن اوس مرنٕے۔ وۄنۍ کیٛاہ چھُکھ بہانہٕ گژھان، کیٛاہ نہٕ؟ مگر تٔمِس ڈاکٹر صٲبس چھُنہ پتہٕ ماننٕے ڈاکٹر صٲب۔ تٔمِس چھُنہ پتہٕ کٕہٕنۍ ڈاکٹرٕے ونان۔ ہتا، اگر ژٕ مولوی صٲب، اگر ژٕ پیٖر صٲب، اگر ژٕ فقیٖر صٲب چھُکھ، اگر ژٕ ونان چھُکھ، بہٕ اگر ہٹ پتھ ہٮ۪مہٕ، بہٕ اگر عوامس معٲفی منٛگہٕ، مےٚ گژھِ امہِ سۭتۍ ریپوٹیشن ڈاوُن۔ توتہِ تہِ وننے ژےٚ، ژٕ چھُکھ عٲلِم، توتہِ تہِ وننے ژےٚ، ژٕ چھُکھ پیٖر، مگر امہِ سۭتۍ کمی گژھی نہٕ۔ اگر غلطی چھِ، ون عوامس، مےٚ گٔے غلطی۔ ون عوامس، مےٚ گٔے غلطی، مےٚ نہ سا پزِ یہِ عمل کرٕنۍ کینٛہہ۔ اہن سا، اگر مثالٕے ٲسۍ دِنۍ، ییٚمہِ ممبر بغٲر اوس نہ کانٛہہ چیٖزا کینٛہہ۔ وٕچھ سا، سُہ چھُ بورڈس پٮ۪ٹھ ہیٚچھناوان، سُہ چھُ ممبر پٮ۪ٹھ بۄن وسان، ہوٚتٮ۪ن چھُ ہیٚچھناوان۔ وُنِس تام بوٗزوا تۄہہِ اعتراض؟ بوٗزوا اعتراض؟ کیٛازِ؟ وہ اچھا کام کر رہا ہے کہ بورڈس پٮ۪ٹھ چھُ ہیٚچھناوان، مگر ممبرس بغٲر۔ مگر ممبرس پٮ۪ٹھ نوٚٹ کھٲلِتھ پتہٕ نوٚٹ وایہِ، یہِ کہاں ثابت ہے؟ بلکہِ میانیو جوانو بزرگو، تۄہہِ منٛز ما آسن تِتھۍ کینٛہہ جوان تِم تہِ دپان، آز ووٚن مولوی صٲبن فتنٕچ کتھ، یہِ چھُنہٕ مولوی صٲبس، یہِ دیٖن چھُنہٕ مولوی صٲبس گرِ، یہِ چھُ تُہنٛز ذمہٕ دٲری تہِ، یہِ چھِ سٲنۍ ذمہٕ دٲری تہِ۔ یوٗتاہ مےٚ حق چھُ، تیوٗتاہ چھُ تۄہہِ تہِ حق۔ یوٗتاہ بہٕ چھُس امہِ دیٖنُک حقدار، تیوٗتاہ چھُو تُہۍ تہِ۔ یوٗتاہ میون چھُ خۄدا، تیوٗت چھُ تُہُنٛد تہِ۔ یِمو ؤنِو تُہۍ مولوی صٲبن تام تھاوو، یوٗتاہ أسۍ چھِ حق تھاوان، تیوٗتاہ چھِو تُہۍ تہِ تھاوان۔ بلکہِ ایٖمانُک جذبہٕ چھُ یی، اِنسان ییٚلہِ یِم کامہِ وٕچھِ، أمِس گژھِ خوٗنس گرٛٮ۪کھ لگٕنۍ، یہِ گژھِ نہٕ یِم کامہِ دیُن کرنہٕ۔ یہِ چھُ ایٖمان اِنسان سُنٛد۔ غلطی چھِ، معٲفی منٛگ سا۔ کُنہِ ساتہٕ چھُ مولوی صٲبس گژھان، اَسہِ چھُ گژھان، حدیث پاکٕے کوٚر بیان، یہِ چھُنہٕ ٹھیٖک آسان۔ گوٚو حضرت حدیث پاک حض کوٚر تۄہہِ بیان، تۄہہِ کٔروٕ یہِ کتھ حضوٗرن کُن، یہِ نہ حض چھُنہٕ حضوٗرو فرمومُت۔ اتھ منٛز کیٛاہ حضرت، مےٚ حض کوٚر پٔتمہِ لٹہِ حضوٗرن سٕنٛدِ طرفہٕ کوٚر مےٚ منسوٗب اکھ کتھ، بہٕ حض چھُس ونان اتھ کتھِ منٛگان معٲفی، سۄ نہ حض چھُنہٕ حضوٗرن ہٕنٛز کتھ کینٛہہ۔ بس، امہِ سۭتۍ گژھِ نہٕ کمی کینٛہہ، امہِ سۭتۍ بلکہِ اللہ تعالیٰ چھُ امہِ سۭتۍ عزتٕے کران عطا۔ اس لیے کہ یِم حضور علیہ الصلوۃ والسلامو ییٚلہِ تشریف اوٚن، یِمن بُرٲیین ہُنٛد خاتمہٕ کوٚر جناب محمد رسول اللہ۔ شاہ ہمدانن کوٚر یِمن بُرٲیین ہُنٛد خاتمہٕ، غوث پاکن کوٚر یِمن بُرٲیین ہُنٛد خاتمہٕ۔ اس لیے یتھ دورس منٛز تہِ گژھن آسٕنۍ تِتھۍ جوان، تِتھۍ بُزرگ، تِتھۍ علماء، پننِس یتھ قومس گژھن رٕژ تربیت کرن والیو منٛز آسٕنۍ۔ قوم گژھِ نہٕ گمراہ ژھٕنناوُن کٔرِتھ، قوم گژھِ نہٕ گمراہ کرُن، قومس گژھِ رٕژ تربیتٕے کرٕنۍ۔ اللہ تعالیٰ چھُ أتھۍ منٛز رٲضۍ اور اللہ تعالیٰ کرِ أتھۍ منٛز۔